بہٕ اوسُس گاڑِ منٛز اکہِ ساتہٕ پکان گاڑِ منٛز حظ تتہِ وٕچھ مےٚ اکھ با پردٕ کوٗڑا اکھ أمِس وٕچھ مےٚ اکھ نیٚچوٗ سۭتۍ أمِس سۭتۍ کوٚر مےٚ چھِ یِم بچہِ خۄش گژھان مےٚ اوٚن یہِ نزدیٖک مےٚ اوس بیٛاکھ تہِ کُس تام سٲتھی سۭتۍ مےٚ چھُنہٕ یاد وٕنکیٚنس یُتھُے مےٚ یہِ نزدیٖک اوٚن یہِ وٕچھ مےٚ اردوٗہس منٛز کتھ کران بیٚیہِ وٕچھ مےٚ اسلامِک جنرل نالیج تہِ مےٚ پرُژھ أمِس ہُز یُوَر پرٛافِٹ وغیرہ وغیرہ پرٛژھ مےٚ أمِس یِم سوال أمۍ ووٚن مےٚ دوٚپمَس وٹ اِز یُوَر فادٲرٕز نیم أمِس ووت اوٚش مےٚ دوٚپمَس کیٛاہ بٲبرا دوٚپُن مےٚ گٔے ابوٗہَس 10 ؤری بنٛد کٔژ ؤری 10 ؤری گٔے مےٚ ابوٗہَس بنٛد مےٚ دوٚپمَس یہِ کون ہے آپ کے ساتھ دوٚپُن یہِ میری ممی ہے امی ہے ییٚلہِ تٔمۍ تہِ یہِ سوال بوٗز اُس نے بھی رویا مےٚ نے بھی رویا اور اُس بچے نے ساری گاڑِ کوٚرُن آیا ساری گٲڑ حظ دَپان ٲسۍ یہِ چھُ زامُت مگر أمِس چھُ ابا جان اوسمُت تَمہِ ساتہٕ جنس اندر یِمن ہُنٛد پَزِ اَسہِ خیال طلحہ بن عبید اللہ رضی اللہ تعالیٰ طلحہ بن عبید اللہ ییٚمِس یَتھ پیٚو ٲسۍ دِفاع کرم کرم نبی اکرم اسس ییٚلہِ حظ عہدس منٛز خالد بن ولید اوس اوتتھ تام کافرن ہٕنٛدِس صفس منٛز خالد بن ولیدن وُچھ در گوٚو یلہٕ ییٚلہِ نہٕ تِمو پنژہو کٔر پنژہو منٛز ژتجیو کٔر خلاف ورزی حُکمس اسہِ تہِ چھِ خلاف ورزی کٔرمٕژ اوے چھِ اَسہِ غٲر گٔمٕتۍ سوال پوٚز حظ چھُ سُہ مانن تُہۍ مٲنتو یا متہٕ مٲنتو اَسہِ چھِ خلاف ورزی کٔرمٕژ نتہٕ غٲر اَسہِ سوال گژھِ ہے نہٕ تِمن وَنیو اَتھ جایہِ ڈٔلزیو نہٕ کیٚنٛہہ کوٹ مےٚ یہِ کینٛژھا بٔچی اَسہِ تہِ تُہۍ اَتھ جایہِ ڈٔلزیو نہٕ کیٚنٛہہ اگر تُہۍ وٕچھو مٲدانس منٛز شاہ سوارن چھِ ماز نوٗچِتھ یِمن جانور آپ کو اپنی جگہ سے ہلنا یہ ان کو ہدایت دی گئی تھی لیکن انہوں نے ابتدا میں پایا کہ مسلمان فتایاب ہو رہے ہیں انہوں نے مال غنیمت جمع کیا تمو لوگ مال غنیمت جمع کرن یمو دم ژتجیو دوپکھ ہمو کوٚر مال غنیمت جمع أسۍ تہِ لاگو کرُن یِم تہِ آیہِ وۄنۍ روٗد نہٕ دہے دارس نِش یِمن چھُ کرٛکہٕ دِوان پنُن امیٖر ہے ما ترٛٲیِو ہیو یتھ درس پٮ۪ٹھ چھِ أسۍ تھٲمٕتۍ نبی اکرم اسہِ پزِ نہٕ یہِ ترٛاوُن کیٚنٛہہ مگر یِمو مونٕے یِمو ترٛاو یِتھ پٲٹھۍ نہ ییٚتہِ چھِ وَنان کٲنٛسہِ بہٕ حظ اوسُس وَنان تۄہہِ چھُ رۄب کٔرنو تُہۍ قدردٲنی پَنٕنۍ عطا بہٕ اوسُس مایکہِ پٮ۪ٹھ تہِ وَنان دَپان اوس یَتھ مےٚ ؤنِو کیٚنٛہہ باسہِ مُسلمان یہِ چھُ وٕنکیٚنَس اَتھ سِلسِلَس اَندَر تنٛگی وغیرہ مگر یہِ چھُ دیٖن کِسٕے محبتَس منٛز یُتھ نہٕ میٲنِس محبتَس منٛز آکو مےٚ سۭتۍ چھُ محبت کَرُن مےٚ چھُ تۄہہِ سۭتۍ کَرُن مگر بہٕ خۄش کَرنہٕ خٲطرٕ نہٕ کینٛہہ یہِ چھُ خۄش کَرُن اَسہِ دۄشوٕنی ذاتِ ذُل جلالِ حضرتہِ یُس تۄہہِ کھڑا روٗدوٕ اللہ تعالیٰ دِیو اَمیُک نیٖمل بدلہٕ محشر کِس مٲدانَس اندر اِنشاء اللہ اِنشاء اللہ اور یِمن وَنیو منیٖر یِم درٛایہِ پَتہٕ کُن خالد بن ولید اوس واریاہ زیادٕ مٲہِر جنٛگ کرنَس اندر تٔمۍ أنۍ پَنٕنۍ سٲتھی تہٕ گٔے داخ مُسلمانن گٔے خلبٕے مُسلمانن گٔے خلبٕے بَہے نفر روٗدۍ استقامتس منٛز بَہے نفر یِم ڈٔٹِتھ روٗدۍ یِمن منٛز اوس اکھ طلحہ بن عبید اللہ رضی اللہ تعالیٰ رسول اکرم صلی اللہ علیہ وسلمس نزدیٖک ہیوٚت کافرو یُن طلحہ بن عبید اللہ ان لوگ پَنُن سیٖنہٕ دیُن پَنُن ذاتہِ مُبارک پیش کَرٕنۍ رسول اللہ صلی اللہ علیہ وسلم چھِ منٛزٕ تُلان پَنُن روزِ مُبارک تھوٚد بوٗش کٲفِر کوٚت وٲتۍ رسول اللہ صلی اللہ علیہ وسلم دِژ آواز مَن یَرُ تُہُم اللہ علیہ جنت کُس ژَلرا یِمن مےٚ نِش تٔمِس دِی جنت پروردِگار اورفی کہِ فِل جنت یا دِیَس ہمسایگی جنتس منٛز مےٚ طلحہ بن عبید اللہ گوٚو کھڑا دوٚپُن یا رسول اللہ صلی اللہ علیہ وسلم لگے بلا یا رسول اللہ صلی اللہ علیہ وسلم بلک تۄہہِ چھے مےٚ بہٕ دِمہٕ پَنٕنۍ ذات قۄربان راوی کرن بیان اورٕ چھِ تیٖرٕ یِوان یورٕ چھُ پَنُن سیٖنے مُبارک پَنُن دستہِ مُبارک تیٖرِ لایان حضرت طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ وارٕ وارٕ آیہِ مسلمان واپس مگر توٚتتھ تام اوس دستہِ مُبارک پتھر پیوٚمُت طلحہس دستہِ مُبارک اوس پتھر یہِ اوس بے ہوش گوٚمُت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ زٕ کِنۍ سۭتۍ أنِتھ روی مُبارکس یِمو زخمی کوٚرمُت روی مُبارک نبی اکرم صلی اللہ علیہ وسلم سُنٛد ابا بکر دوٚپُن بہٕ حظ دِمہٕ پَنٕنۍ دندانہِ مُبارک قۄربان کٔرِتھ بہٕ حظ گڑے روی مُبارکہٕ منٛز کِلۍ نٮ۪بر یا رسول اللہ صلی اللہ علیہ وسلم مگر أمِس آو بیٛاکھ یار
ہاتھ بھی نبی بلتا رضی اللہ ہاتھ بند بس چشو زون مت واریا یعنی چشت نیکی کرمس واریا یہ موقع دت میا آز کرہ بن دندالی مبارک یم کل نبر کڑن کڑن شہید آز لگا بلائی نبی اکرم صلی اللہ علیہ وسلم حس اخ کل کوڑ نبر تو اخ دند گو شہید بیاخ تو بیاخ دند گو شہید زندانی مبارک گئے شہید کل نبر کڑن کڑن یہ تلہا یمس نبی اکرم صلی اللہ علیہ وسلم فرمو عمر صاحب چھو فاروق اعظم رضی اللہ تعالیٰ عنہ ابا بکر خون مبارک صاف کرن زخم مبارکس مگر حضور صلی اللہ علیہ وسلم چھ فرمان تھو میون خون مبارک یتھے پٹھ مے شن تلہا نظر گسن مے دیون تلہا انیت مے دیون وش کیا قسمت چھ تلہا است رضی اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم چھ پنن زخم مبارک تھون یتھے پٹھ عمر صاحب زمان تھاسا یتھے پٹھ ابا بکر تھاسا یتھے پٹھ مے شن تلہا یار نظر یون تلس مے دیون تلہا انیت سو کو دروز یم درائے ژھانڈنہ یم وچھک اکس جائے بے ہوش پیمت یم آہوزاری کرن اہرائے کرن زخم چھنا واریا زخم چھ اور یل نزدیک ہوت نبی اکرم صلی اللہ علیہ وسلم اس اج درائے آئی نبی اکرم صلی اللہ علیہ وسلم یل پنیس ساتھی سن حالت وچھ